سمجھاوان، ژٕ یتھ ٹریکس پٮ۪ٹھ چھُکھ پکان، امیُک ٲخرت چھُ جہنم۔ او بایا، یا چھُ دُنیا، یا چھُ امتحان گاہ، یا چھُ ایگزامینیشن ہال۔ اللہ تعالیٰ چھُ فرماوان، یا ایھا الذین آمنوا علیکم انفسکم۔ اے ایمان والیو، تُہۍ کٔرِو پننہِ پانٕچ فکر، گۄڈٕ چھِ پننہِ پانٕچ فکر کرٕنۍ۔ پتہٕ چھِ باقین جاین اللہ تعالیٰ فرماوان، تُہۍ کٔرِو وۄنۍ اولادن ہٕنٛز فکر، اہل و عیالٕچ فکر کٔرِو، اہل و عیال بچٲیِو نارِ جہنم نِش۔ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ لیکن ییٚتٮ۪ن فرمووُکھ، تُہۍ کٔرِو پننہِ پانٕچ فکر۔ ییٚمہِ ساتہٕ تُہۍ پننہِ پانٕچ فکر کٔرِو، ییٚمہِ ساتہٕ تُہۍ دیٖندار بٔنِو، ییٚمہِ ساتہٕ تُہۍ اتباع کٔرِو نبی علیہ الصلوۃ والسلام سٕنٛز، تُہُنٛد ظٲہِر آسہِ، یہِ حض چھِ مُسلمان۔ ییٚمہِ ساتہٕ تُہُنٛد ظٲہِر بنہِ مُسلمان اور تۄہہِ پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ انگٕج تُلِتھ، کیٛاہ یہِ چھا مُسلمان؟ اگر أسۍ چندس منٛز چھُ آیڈنٹی کارڈ، آیڈنٹی کارڈ چھُ اَسہِ، أسۍ کَتہِ چھِ روزان، أسۍ کَتھ شہرس منٛز چھِ، أسۍ کَتھ گامس منٛز چھِ روزان، لیکن کیٛاہ تَتہِ ژھانٛڈن نہٕ آیڈنٹی کارڈ؟ تَتہِ دَپن نا نبی علیہ الصلوۃ والسلامُن یُس طریٖقہٕ تۄہہِ اوسوٕ دیُتمُت، تۄہہِ کوٚروٕ سُہ ترک پننہِ زندگی نِش اور تۄہہِ کوٚروٕ نہٕ سُہ اختیار کینٛہہ۔ تۄہہِ اوسوٕ نا اللہ تعالیٰ ہن فرمومُت، تُہۍ کٔرِو پننہِ پانٕچ فکر۔ نبی علیہ الصلوۃ والسلام بنووُن پنُن آیڈیل۔ اور ییٚمہِ ساتہٕ یِم حالات چھِ وٕچھان، اَتہِ چھَنہٕ اِسلامٕچ، اَتہِ چھَنہٕ دیٖنٕچ محنت کٕہٕنۍ تہِ اَتھِ یِوان۔ حتیٰ کہِ گَرَن اَندَر چھِ وٕنکٮ۪ن بُرٲیی یِوان لَبنہٕ۔ چاہے بَچَن، یُس بَچہٕ وٕنکٮ۪نَس نافہم بَچہٕ چھِ، تِمَن منٛز چھِ بُرٲیی یِوان لَبنہٕ۔ لیکن اس کے ذمہ دار کون ہے؟ اس کے ذمہ دار ان کے والد ہے۔ مول چھُ نِوان أمِس بَچَس، 5 وُہُرۍ بَچَس چھُ نِوان نٲیدَس نِش، چھُ نِوان مَس کاسنہِ، کَٹٲے کَرنہِ، لیکن تَتہِ کیٛاہ چھُس کَران؟ تَتہِ کُس نقشہٕ چھُس بَناوان اَتھ کَلَس؟ ییٚمہِ ساتہٕ یِہوٚے بَچہٕ بالغ گژھِ، یہِ بَچہٕ دی بدعت، یہِ بَچہٕ دَپہِ، مےٚ حض چھُ پَنٕنۍ والد صٲبَن ہیٚچھنومُت چھُس بہٕ، یہِ حض چھُ مےٚ پَنٕنۍ والد صٲبَن تربیت کٔرمٕژ۔ لیکن ییٚمہِ ساتہٕ والد صٲب چھُ غافل، اَسہِ کَتہِ یی لَبنہٕ اِسلام، اَسہِ کَتہِ یی لَبنہٕ یہِ محنت، یہِ دیٖنِ اِسلامٕچ محنت کَتہِ یی لَبنہٕ؟ یہِ محنت یی تیٚلہِ لَبنہٕ، ییٚمہِ ساتہٕ ہر کانٛہہ اِنسان پَنٕنۍ فِکر کَرِ، ییٚمہِ ساتہٕ ہر کانٛہہ اِنسان گۄناہَس گۄناہ سَمجھِ۔ لیکن گۄناہَس گۄناہ نہ سَمجھُن، اور یِہوٚے چھُ اِنسان سٕنٛز پہچان۔ أمِس منٛز چھُ، یُس أمِس منٛز جسمس منٛز اکھ ٹُکرٕ چھُ، یہِ چھُ سیاہ گوٚمُت۔ وۄنۍ چھُنہٕ أمِس گۄنہُک تہِ احساس گژھان۔ اگر یہِ نیکی تہِ چھُ کُنہِ ساتہٕ کران، سڑکہِ پٮ۪ٹھ چھُ کنہِ پھوٚل تُلان تھوٚد، أمِس چھُ باسان کہِ أمِس واتہِ کٲنٛسہِ تکلیٖف، لیکن أمِس چھَنہٕ یہِ تہِ پتہ مےٚ ما کٔر کانٛہہ نیکی۔ یہ اس سے غافل ہے۔ ییٚلہِ بازرس منٛز چھِ وٕچھان، گامن شہرن منٛز چھِ وٕچھان، تتہِ چھِنہٕ غٲر مُسلِم کینٛہہ، تتہِ چھِ سٲنۍ نوجوان، سانہِ نوجوان بچی چھِ تتہِ، یِم بازرٕکۍ زیٖنت بنے، یُس سُہ لباس لٲگِتھ، یتھ لباسس کُن وٕچھِتھ شیطان چھُ شرمنٛد گژھان۔ جوانن ہُنٛد یُس یہِ نقشہٕ چھُ، زٔمیٖن تہِ چھُ شرمنٛد گژھان، آسمان چھُ شرمنٛد گژھان، لیکن اِنسان چھُنہٕ شرمنٛد گژھان کینٛہہ۔ کیٛاہ وجہ چھُ؟